السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اَکہِ پھِرِ چھُس بہٕ بیٚیہِ تۄہہِ نِش پنٛنِس ویٖڈیو کلاس منٛز کلاس تھٲڈ کٮ۪ن بچن خیر مقدم کران۔ گوٚبرو، آز چھِ اَسہِ پَرُن پیج نمبر 72، ییٚمیُک چیپٹرُک ناو چھُ games we play, chapter number 12، NCERT EVS۔ چھا گوٚبرو؟ تہٕ گوٚبرو، تُہۍ تھٲیِو سٲری کِتاب برٛونٛہہ کَنہِ، بہٕ کَرٕ سٹاٹ، تُہۍ تھٲیِو کِتابہِ کُن نظر، تاکہِ تۄہہِ یی اَصٕل پٲٹھۍ سَمٕجھ۔ ییٚمہِ جایہِ نہٕ تۄہہِ سَمٕجھ یی کینٛہہ، تۄہہِ چھُو میون نمبر گوٚبرو دِتھ، تُہۍ کٔرِو پَتہٕ مےٚ کال، اِنشاء اللہ بہٕ سَمجھاو اَصٕل پٲٹھۍ، ٹھیٖک چھا بَچو؟ تہٕ کِتابہِ کُن تھٲیِو تُہۍ گوٚبرو نظر۔ All the children were playing stoppu hopscotch in the lane. Avantika and her sister Nandita was also playing, but Nandita was not able to play the game in the right way. Avantika, listen to me carefully, Nandita. Understand the game. Throw the marker tapi in the first box, then on one leg, jump over the box into the next one. Keep in your mind, you are put both your feet down together only in the boxes marked 4 to 5 and 7 to 8. Take care, your feet should not touch the lines. If it touches, you are out of the game. When you reach the next last box, turn around. When coming back, pick up marker and bring it back. Now throw the marker in the next box. Similarly, keep throwing the marker in all the boxes and one by one and continue the game. The children started playing again. Since long, Chachi was watching them play. She too felt like playing with them. She could not keep herself from asking, "Can I play with you?" The children laughed again. Avantika, "Chachi, you will play?" "Chachi, do you think I don't know how to play scotch? At your age, we played so many different games." Nandita, "Which game do you play, Chachi?" Chachi, ٹھیٖک چھا بَچو؟ اوٚتام پَرو أسۍ، اِنشاء اللہ، اَمہِ برٛونٛہہ پَرو أسۍ پَگاہ۔ تہٕ سٲری چِلڈرٛن ٲسۍ گِنٛدان یَتھ گیم أسۍ وَنان چھِ، یَتھ أسۍ کٲشِر پٲٹھۍ سَزٕ چھِ وَنان گوٚبرو، یُس تُہۍ عام گِنٛدان چھِو پنٛنٮ۪ن گَرَن منٛز یا سکوٗلَس منٛز تہِ چھُ اَسہِ واریاہ پھِرِ وٕچھمُت مےٚ شُرۍ گِنٛدان۔ اَوَنتِکا تہٕ نندیتا تہِ ٲس گِنٛدان تہٕ لیکِن نندیتا اوس نہٕ یِوان یہِ گیم سَمٕجھ گوٚبرو کینٛہہ، کِتھ پٲٹھۍ چھِ یہِ گِنٛدٕنۍ، تٔمِس اوس نہٕ تَگان یہِ اَصٕل پٲٹھۍ یہِ گِنٛدٕنۍ کینٛہہ۔ اور پَتہٕ چھِ تٔمِس پَنٕنۍ بیٚنہِ وَنان، اَوَنتِکا، نندیتا، ژٕ تھاو نظر، ژٕ تھاو خیال، ژٕ سَمٕجھ گۄڈٕ یہِ گیم، یُس یہِ مارکَر چھِ، یُس سَزٕ چھِ، یہِ تُل، ترٛاو گۄڈٕنِکِس بۄکسَس منٛز، پَتہٕ تھاو اَکھ زنٛگ ہیوٚر کُن اور پَتہٕ کَر جَمپ بیٚکِس بۄکسَس منٛز۔ Keep in mind, you put your feet only down in the boxes marked. دوٚپمَس، ژےٚ چھُے یہِ خیال تھاوُن، ژےٚ چھُے تٔتھۍ جایہِ ترٛاوُن پَنٕنۍ دۄنوَے کھۄر پَتھر، یَتھ بۄکسَس منٛز مارک آسہِ کٔرِتھ، ژٕ ہٮ۪کھ نہٕ ساروِیَن بۄکسَن منٛز دۄنوَے زنٛگ پَتھر ترٛٲوِتھ کینٛہہ۔ اچھا، if it touches your، اچھا، take your care, feet should not touch the lines. اگر ژٕ بیٚیہِ تھٲیزِ، یہِ چھِ وَنان پنٛنہِ بیٚنہِ نندیتاہَس چھِ وَنان گوٚبرو یہِ اَوَنتِکا کہِ اگر چٲنۍ کھۄر لاینَن پٮ۪ٹھ پیٚیہِ، لاینہِ سۭتۍ ٹَچ کوٚر، تیٚلہِ گژھکھ ژٕ گیمہِ منٛز، you are out of the game، ژٕ گژھکھ گیمہِ منٛز out. When you reach the last box, turn around. ییٚلہِ ژٕ لاسٹ بۄکسَس منٛز واتَکھ، ژٕ پھیر واپَس۔ Now when pick up the marker and bring it back. Now throw the marker in the، ژٕ تُل یہِ واپَس، یہِ سَزٕ تھوٚد، ییٚمہِ سۭتۍ یَتھ تُہۍ گِنٛدان چھِو، پَتہٕ ترٛاو یہِ دوٚیمِس ڈَبَس منٛز۔ اچھا، bring it, keep throwing the marker in all the boxes one by one and continue the game. یِتھ پٲٹھۍ تۄہہِ ییٚمہِ جایہِ یِوان سَمٕجھ چھِ یِوان، فِکرِ منٛز چھِ یِوان اَسہِ وٕچھُن، فِکرِ پٮ۪ٹھ چھِ اَتھ، گۄڈٕ ترٛاو أکِس بۄکسَس منٛز، ییٚلہِ یہِ مۄکلاوَکھ، پَتہٕ دوٚیمِس، پَتہٕ یِتھَے پٲٹھۍ ترٛیٚیِمِس، ژوٗرمِس، پٲنٛژمِس، شیٚیِمِس، سَتمِس، ٲٹھمِس۔ ٹھیٖک چھا؟ یِتھَے پٲٹھۍ کَر ژٕ continue game. The children were playing again. بَچہٕ ٲسۍ سٲری گِنٛدان۔ Since long, Chachi was watching them. تہٕ یِمَن ٲس پَنٕنۍ پیٚچی ہورٕ کَنہِ چاچی وٕچھان۔ She too felt like playing with them. تٔمِس تہِ گوٚو پَنٕنہِ جایہِ شوقا، بہٕ تہِ گِنٛدٕ ہا یِمَن شُرٮ۪ن سۭتۍ۔ She could not stop. تٔمۍ ہیوٚک نہٕ یہِ برداشٕے کٔرِتھ، تٔمۍ ہیوٚک نہٕ ژھۄپَے کٔرِتھ۔ ووٚن تِمَن، "Can I play with you? گوٚبرو، بہٕ گِنٛدا تۄہہِ سۭتۍ؟" The children laughed. چوٗنٛکہِ یہِ ٲس بٔڑ، ہُم ٲسۍ لۄکٕٹۍ بَچہٕ، یِمَن آو اَسُن، "ہے چاچی، چاچی کیٛاہ گِنٛدِ تۄہہِ سۭتۍ؟ ہے چاچی، ژٕ گِنٛدکھا اَسہِ سۭتۍ؟" اچھا، اَوَنتِکا چھِ کیٛاہ وَنان وۄنۍ واپَس؟ اَوَنتِکا چھِ وَنان، Avantika, "Do you think I do not know how to play the scotch? تۄہہِ چھُوا کُنہِ جایہِ باسان بہٕ ہٮ۪کہٕ نہٕ پٕلے کٔرِتھ کینٛہہ، بہٕ ہٮ۪کہٕ نہٕ گِنٛدِتھ کینٛہہ، بہٕ ہٮ۪کہٕ نہٕ گِنٛدِتھ کینٛہہ؟ At your age we played so many different games. ییٚلہِ أسۍ تُہٕنٛزِ ایج ہِنٛدۍ، أسۍ ٲسۍ واریاہ گیم، أسۍ تہِ ٲسۍ واریاہ گیمٕز گِنٛدان۔" ٹھیٖک چھا بَچو؟ اِنشاء اللہ، اَمہِ برٛونٛہہ کُن پَرو أسۍ بیٚکِس ویٖڈیو لیکچَرَس منٛز۔ اللہ حافظ۔